السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست حٲران کُن واقعہَس مُتعلِق کَتھ کَرن وٲلۍ، یُس زَن سپدیو کنگنَس منٛز۔ یعنی دوستو، ویٖڈیو کِلِپ تہِ گٔے وایرل، سُہ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ پٕلے تہِ۔ یعنی دوستو، اَکھ مولوی صٲب، أمۍ کیٛاہ چھُ أکِس شاگردَس پنٛنِس سۭتۍ کوٚرمُت۔ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو، تہٕ اَمہِ برٛونٛٹھ چھُو تۄہہِ یِہے گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈَس تام کَرُن واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشَن لَگان پَے۔ چلو، تُہۍ وٕچھِو سِکریٖن پٮ۪ٹھ گۄڈٕنٮ۪تھ یہِ ویٖڈیو کِلِپ۔ بیٹا، یہ کیا ہوا آپ کے ساتھ؟ مارا مولوی نے۔ مولوی نے مارا۔ آپ کہاں رہتے ہو تو اور کس درسگاہ میں آپ؟ کنگن وڈر۔ کنگن وڈر میں۔ کس نے مارا یہ؟ مولوی ریاض۔ مولوی ریاض نے مارا۔ کس بات پہ مارا؟ بولا، کھانڈرس کیوں نہیں لگا کے آئے؟ پھر کیسے مارا؟ ہاتھ سے مارا یا چھڑی سے مارا؟ چھڑی سے مارا آنکھ میں۔ یہ کیا لگتی ہے؟ ماں۔ کیا ہوا اس کے ساتھ؟ یہ گیا درسگاہ پڑھنے کے لیے، میں نے بولا جاؤ، اس نے بولا مجھے کپڑے نہیں، میں نے بولا اب یہی لگا کر جاؤ۔ اب ایسے گیا یہ، اس کو ماری آنکھ میں چھڑی سے، اس کی ایک آنکھ تو پہلے ہی ماسٹر نے ختم کی ہوئی، اب دوسری آنکھ میں مارا۔ ہم نے اپنا کچھ نہیں چھوڑا مگر اس آنکھ کا علاج کرا۔ اس کو ایک ہی آنکھ بچی تھی، اس میں بھی چھڑی لگا کر اس کو یہ کر دی۔ اب یہ کیا کرے گا؟ یِہُنٛد وَنُن چھُ کہِ أمِس لوے مولوی صٲبَن۔ کَتھ پٮ۪ٹھ لوینَس؟ ووٚننَس، ژےٚ کیٛازِ چھُے نہٕ کھانٛڈ ریس اوٚنمُت لگٲیِتھ کینٛہہ؟ دوستو، أمِس چھِ أچھ پھٕٹمٕژ، یعنی أمِس چھِ أچھ کِنۍ خوٗن یِوان۔ أمۍ سُنٛد ماجہِ ہُنٛد وَنُن چھُ کہِ أمِس چھِ آلریڈی مولوی صٲبَن اَکھ أچھ برٛونٛہَس منٛز پھٕٹرٲومٕژ، وۄنۍ پھٕٹرونَس آز بیٛاکھ۔ یہِ چھِ بَڑٕ دُکھٕچ خبر۔ یعنی دوستو، مولوی صٲبَن چھُ یوٗت درجہٕ یِوان دِنہٕ، یعنی کوٗتاہ ریسپیکٹ چھِ یِوان کرنہٕ أکِس مولوی صٲبَس۔ گٲمٕکۍ چھِ وَنان کہِ مولوی صٲب کَرِ نہٕ زٕہٕنۍ غلط، تٔمِس پٔتۍ کِنۍ چھِ سٲری گامٕکۍ نٮ۪ماز پَران، یوٗت عزت یِوان کرنہٕ، پَتہٕ کَرِ یِہوٚے جٲہِل حرکت اَکھ مولوی صٲب، تیٚلہِ کیٛاہ روٗز بقایت؟ یعنی دوستو، اگر غلطی تہِ آسہِ ہے أمِس کینٛہہ، مولوی صٲبَس اوس نہٕ یِتھ پٲٹھۍ لایُن کینٛہہ۔ تۄہہِ آسیو واریاہَن جایَن یِتھ پٲٹھۍ وٕچھمُت واقعہ سپدیمٕتۍ، یعنی درسگاہَن منٛز تہِ چھِ کینٛہہ مولوی لایان یِتھ پٲٹھۍ لۄکٹٮ۪ن شُرٮ۪ن، تِم چھِنہٕ تِمَن وٕچھان وایا یہِ ما مَرِ۔ سانہِ طرفہٕ چھِ یِہوٚے رِکویسٹ کہِ اَتھ پٮ۪ٹھ گژھِ سٹرکٹ ایکشن یُن نِنہٕ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا اِنفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت۔ اللہ حافظ۔